ناظرین آداب، جہاں بین کا آج کا تازہ شمارہ لے کر میں آپ کا میزبان فیاض احمد فیاض آپ کی خدمت میں حاضر۔ ناظرین، آپ جانتے ہیں کہ اس پروگرام کی وساطت سے ہم مختلف معاملات سے متعلق انفارمیشن آپ تک پہنچا دیتے ہیں۔ سب سے زیادہ ترجیح ہم ان موضوعات کو دیتے ہیں جو موضوعات ہم سب کے لیے ضروری ہوتے ہیں، جو مسائل آپ کو روزمرہ کی زندگی میں درپیش آ جاتے ہیں، جو صحت سے متعلق مسائل ہوتے ہیں، جو تعلیم سے متعلق مسائل ہوتے ہیں، ان پہ ہم بات کرتے ہیں۔ ایکسپرٹس کو ہم یہاں پہ دعوت دیتے ہیں اور ایکسپرٹس آپ کو اپنی رائے سے باخبر کر دیتے ہیں۔ چونکہ آپ جانتے ہیں کہ حال ہی میں 19 نومبر کو ورلڈ COPD day منایا گیا۔ COPD day منانے کا مقصد اگر ہم دیکھیں گے، یہ کرونک آبسٹرکٹیو پلمونری ڈیزیز ہے۔ کیا ہے یہ ڈیزیز اور ہم اس بیماری سے کس طرح سے محفوظ رہ سکتے ہیں؟ اور دوسری ایک خاص بات اگر ہم دیکھیں گے، COPD is the third leading cause of death worldwide۔ یعنی اگر ہم عالمی سطح پہ دیکھیں گے تو COPD disease جو ہے وہ تیسرے نمبر پر ہے اگر ہم کاز آف ڈیتھ کی بات کریں گے۔ کیا کچھ کرنے کی ضرورت ہے اس خاص موضوع کے سلسلے میں؟ یہ آج کی انفارمیشن بہت ہی امپارٹنٹ ہے ہم سب کے لیے۔ آغاز کرتے ہیں پروگرام کا اور اپنے اسٹوڈیو میں ویلکم کرنا چاہیں گے، ان کا استقبال کرنا چاہیں گے۔ ہمارے ساتھ تشریف رکھے ہوئے ہیں پروفیسر ڈاکٹر جاوید ملک صاحب، جو پروفیسر اینڈ ہیڈ ہیں Department of Chest Medicine, SKIMS Medical College Srinagar. Doctor Javed ملک صاحب، آپ کا استقبال ہے ہمارے پروگرام میں۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صاحب، جس طرح سے ہم نے بات کی کہ جو COPD ہے، COPD is the third leading cause of death worldwide۔ ہم شاید فراموش کرتے ہیں، ہم آسان طریقے سے ان چیزوں کو لیتے ہیں۔ کٲشرٮ۪ن لفظن منٛز ونو، ییٚلہِ کٲنٛسہِ معموٗلی شاہ کھالنس منٛز دِقت یِوان چھِ، پرابلم یِوان چھِ، دپان أمِس ہسا پزِ سونٛچُن COPDیس متعلق۔ خبر چھا کانٛہہ کرونک آبسٹرکٹیو پلمونری ڈیزیز ما چھُ، تکلیف ما چھُ۔ سب سے پہلے ہم بات کرنا چاہیں گے، COPD کو ہم سمجھنا چاہیں گے۔ سب سے پہلے اس ڈیزیز کو، آغاز میں آپ کا ریئیکشن۔ آپ نے صحیح بتا دیا۔ جو COPD ہے، کرونک آبسٹرکٹیو پلمونری ڈیزیز، یہ بہت کامن ڈیزیز ہے اور جیسے آپ نے بتا ہی دیا، second to third commonest cause of death worldwide۔ اور انڈیا میں around 1 million of deaths take place every year۔ سال میں تقریباً 10 لاکھ لوگ مرتے ہیں۔ جو پوائنٹ آف کنسرن ہے، یہ پریونٹیبل ہے اور ٹریٹیبل بھی ہے۔ پریونٹیبل یہ ہے کہ میکسیمم جو اس کا رسک فیکٹر رہتا ہے وہ سموکنگ رہتا ہے، اور دوسرا جو بایو ماس ایکسپوجر جس کو کہتے ہیں، یُس زن اسہِ نیران چھُ۔ آلودگی حض؟ دان ٲسۍ زالان برونٛٹھ، زیُن چھِ زالان، بُخارٮ۪ن ہُنٛد دٔہ چھُ، حمامُک دٔہ چھُ۔ زیادَے پَہن۔ ایبسولوٹلی۔ یہِ دٔہ، یہِ چھُ پریونٹیبل۔ أسۍ ہٮ۪کو اَمہِ پولیوشنہٕ سۭتۍ بٔچِتھ۔ باقٕے گوٚو، یۄس زَن پولیوشن چھِ اینویرنمنٹس منٛز، سُہ تہِ چھُ، تَتھ تہِ چھِ میکسِمم کاز یِہوٚے، یَتھ منٛز یہِ میکسِمم اَسہِ گژھان چھِ ایکسپوز۔ اَکھ گوٚو یُس ایکٹِولی سموک کَرِ، سُہ گٔیو ٲسۍتھٕے۔ پَتہٕ چھُ پیسِو، یَتھ زَن سیکنڈ ہینڈ سموک چھِ أسۍ وَنان۔ گوٚو سیکنڈ ہینڈ سموکس منٛز چھِ یِوان ہاوُس ہولڈ، ہاوُس میٹس باقٕے، خاص کر اگر دارِ بنٛد آسن، وینٹِلیشن آسہِ پُور، بایو ماس ایکسپوجر گوٚو اگر زیُن زول گرِ یا بیٚیہِ کانٛہہ چیٖز زول، ییٚمہِ سۭتۍ زن ایکسپوجر چھُ، سموک ڈسٹ چھُ گژھان۔ تہٕ امہِ سۭتۍ تہِ چھُ یہِ گژھان کرونک آبسٹرکٹیو پلمونری ڈیزیز، یتھ زن COPD چھِ ونان، کامن۔ ہوتا کیا ہے؟ اگر سائنٹیفکلی سونٛچو، گژھان چھُ basically it's an inflammatory disease۔ Inflammatory disease گوٚو، یہِ چھُ ورم کھسان۔ ورم کھسان۔ شاہ رگہِ، یتھ زن أسۍ چھِ ونان air ways. Make it gold standard with Amul Gold. बनाओ गोल्ड स्टैंडर्ड वाला मिल्क शेक और just enjoy a glass full. Blend करो स्ट्रॉबेरी का milk shake. Make it gold standard with Amul Gold. घी में लाओ गोल्डन रिचनेस और दही में पूरी प्योरिटी। चाय बनाओ या coffee. Make it gold standard with Amul Gold. Shahi paneer या स्मूदीज, रिच खीर या हो दाल मखनी। Make it gold standard with Amul Gold. Amul दूध पीता है इंडिया। ٹریکیا، برونکاے، یِمن چھُ کھسان برونکیولن تام ورم۔ بیٚیہِ چھِ امہِ سموکنگ سۭتۍ گژھان ڈسٹرکشن ایئر ویز، یِم ایلویولاے چھِ آسان، یَتھ یُس زَن گیس ایکسچینج چھُ گژھان، یِم چھِ گژھان ڈیسٹرٛاے۔ پَتہٕ چھُنہٕ یہِ آکسیجن یُس زَن أسۍ نارملی پرپز چھُ لنگسن ہُنٛد، آکسیجن نیُن، کاربن ڈاے آکسائیڈ واپس کڑُن، یہِ چھُنہٕ گژھان پَتہٕ ڈِفیوٗجن اَتھ کینٛہہ بلڈس منٛز۔ گوٚو، اَتھ چھُ مین ریٖزن، یہِ چھُ ورم کھسان، اَمہِ سۭتۍ چھُ یِمن بلغم یِوان کامنلی، بیٚیہِ چھِ شانش کھسان، بیٚیہِ گوٚو آبویسلی ژاس یِوان۔ یِم چھِ ییٚمِکۍ کامن سِمپٹمز۔ جی، جی، جی۔ تہٕ یوٗجولی چھُ اگر پیشنٹ گۄڈٕنیتھٕے یی، ایڈوایس نی، چھُ پریونٹیبل تہِ تہٕ ٹریٹیبل تہِ۔ ٹریٹیبل گوٚو، یوٗجولی چھِ اَتھ پٮ۪وان ٹیسٹ گۄڈٕنیتھ کرٕنۍ کینٛہہ اِمپاٹنٹ ٹیسٹ، تَتھ منٛز چھُ پٮ۪وان اکھ ایکس رے کرُن، بیٚیہِ چھُ پٮ۪وان ٹیسٹ اکھ PFT، یَتھ سپایرومیٹری چھِ أسۍ وَنان۔ جی۔ سپایرومیٹری سۭتۍ چھُ اَسہِ پتہ لگان، یہِ چھُ کنفرمیٹری ڈایگنوسس، یُس زَن گولڈ گایڈ لاین چھِ اَمِچ، ورلڈ باڈی، تِم چھِ وَنان اَمہِ وَرٲے نسا ہیٚکِو یہِ ڈایگنوز کٔرِتھ کینٛہہ۔ جی۔ گوٚو سُہ شاہ ٹیسٹ یَتھ وَنان چھِ کٲشِر پٲٹھۍ، سُہ شاہ ٹیسٹ، PFT test, سپایرومیٹری چھُ گُنجٲیِش پٮ۪وان وٕچھِنۍ۔ اِمپاٹنٹ۔ شوٗشَس کۭژاہ گُنجٲیِش چھِ۔ اکھ چھُ سُہ ہاوان کہِ یہِ ہسا چھِ یِہوٚے ڈِزیٖز، بیٚیہِ چھُ ہاوان یہِ کۭژاہ سیٖویَر چھِ یہِ ڈِزیٖز، کیٹَگرایز کران۔ PFT۔ A، B، C، D grades. جی۔ بیٚیہِ چھُ سُہ ہاوان بیٚیہِ ما چھُ کانٛہہ کاز یِمن سِمپٹمن ہُنٛد۔ فار ایگزامپل، پیشنٹس چھِ شانش، أمِس چھِ ژاس، أمِس چھُ بلغم وۄتھان۔ اَتھ ہیٚکہِ نہٕ یِہوٚے یوت ریٖزن ٲسِتھ، اَتھ ہیٚکن بیٚیہِ تہِ کینٛہہ ریٖزن ٲسِتھ۔ نو ڈاوُٹ، COPD چھُ کامن ریٖزن۔ لہذا چھُ عام اِنسانس یہِ نظرِ تل تھاوُن، ییٚمہِ ساتہٕ تہِ شانش کھسہِ، ژاس آسہِ یا ویٖزِنٛگ گژھِ، یَتھ زَن وِسلِنٛگ چھِ وَنان، پنجٲبۍ پٲٹھۍ وَنان چھاتی بولتی ہے، ڈاکٹر صاحب، میری چھاتی بولتی ہے، سۄ آواز نیران، وِسلِنٛگ۔ بِلکُل۔ اَمہِ ساتہٕ چھُ أمِس پیشنٹس ضروٗری ڈاکٹرس نِش گژھُن، کیازِ اَتھ چھُ خطرٕ روزان، ییٚمہِ ساتہٕ ایرویزٕے بلاک گٔے اَمہِ میوٗکس سۭتۍ، گوٚو بلغم، ورم کھوٚت اَتھ، سپیس روٗز کم، اَیر چھُنہٕ ہٮ۪کان گٔژھِتھ pass on to the alveolar component کینٛہہ، یِمن چھُ ہٮ۪کان آکسیجن کم گٔژھِتھ۔ اگر نہٕ یہِ ٹریٖٹ گژھِ، پتہٕ چھُ ہٮ۪کان کاربن ڈاے آکسائیڈ انکریز گٔژھِتھ۔ ییٚمہِ ساتہٕ آکسیجن گوٚو کم، آبویسلی پیشنٹ چھُنہٕ ہٮ۪کان زٕ قدم تہِ پٔکِتھ۔ بِلکُل۔ اکھ سٹیج چھُ واتان، یہِ چھُنہٕ ہٮ۪کان پلو تہِ لٲگِتھ، باتھ روٗم گٔژھِتھ۔ گۄڈٕنیتھ چھِ أمِس گژھان چڑایہِ کھسنہٕ، ہیرن کھسنہٕ سۭتۍ شانش کھسان۔ اگر یہِ پروگریس گژھِ، انٹریٹڈ روٗد، یِمن چھِ کھسان شانش پتہٕ بِہِتھ۔ پتہٕ چھُ پٮ۪وان وِد the result oxygen لاگُن۔ آکسیجن پتہٕ چھُ پٮ۪وان انہیلرس کرٕنۍ، نیبلایزیشن کرٕنۍ۔ کُنہِ ساتہٕ چھِنہٕ پتہٕ تَمہِ پتہٕ تہِ فرق گژھان، یِمن چھُ ہارٹس پٮ۪ٹھ پٮ۪وان اِفیکٹ، پتہٕ چھُ یِمن ورم کھسان، کھۄرن چھُ ورم کھسان، یٔڈ منٛز چھُ آب گژھان جمع، چھاتہِ منٛز چھُ آب گژھان، بٕتھِس چھُ کھسان پھۄکھ، پتہٕ چھُ پٮ۪وان اَسہِ دِنۍ ڈایریٹِک، ییٚمہِ سۭتۍ پیشاب زیادٕ یی۔ گوٚو، یِم چھِ تَتھ سٹیجس پٮ۪ٹھ، اگر نہٕ یہِ ٹریٖٹ کرو، مےٚ ووٚن گۄڈٕنیتھٕے، یہِ چھُ کامن، پریونٹیبل، ٹریٹیبل۔ ٹریٹیبل، بِلکُل۔ لہذا چھُ وقتس پٮ۪ٹھ کرو، ٹریٹیبل ہے، کوئی دقت نہیں ہے۔ گۄڈٕ گوٚو پریونٹیبل، اگر أسۍ سگریٹ کرو بند، یہِ بایوماس ایکسپوجرس کرو پریونشن، بیٚیہِ کرو یُس زن ڈسٹ چھُ انوایرنمنٹس، یِم کرو ریڈیوس۔ اَسہِ نِن واریاہ، اپارٹ فرام جینیٹک، یِم زن کینٛہہ ڈِزیٖز چھِ، یِمن جینیٹک پریڈسپوزیشن چھِ، بیٚیہِ چایلڈہُڈ انفیکشن۔ جی۔ ڈاکٹر صاحب، آپ نے ایک بات خاص بتا دی، جو آپ نے بتا دیا کہ جس طرح سے ابھی کسی پیشنٹ کو لگا، کسی آدمی کو لگا کہ اس طرح کی کوئی دقت ہے، تو اس وقت اس کو ڈاکٹر کے ساتھ رجوع کرنا ہے۔ آپ کو یہ تو نہیں لگتا ہے کہ ہم اپنے معاشرے میں دیکھتے ہیں کہ جو ہمارے پیشنٹس ہیں، وہ شاید رائٹ ٹریک پہ نہیں جاتے ہیں؟ جیسے کہ رائٹ ٹریک کا مطلب یہ ہے میرا کہنا، اگر چیسٹ کے حوالے سے، چیسٹ میڈیسن کے حوالے سے آپ ماہر ہیں، تو دوسرے کڈنی کے حوالے سے ماہر ہیں، یا کوئی جنرل فزیشن ہے، یا کوئی اور ہے، کہیں آپ کو یہ تو نہیں لگتا ہے کہ اس پیشنٹ کو اپنے اسپیسیفک ڈاکٹر کے پاس جانا چاہیے تاکہ ڈائگنوسس جو ہے وہ پراپر طریقے سے ہو؟ مس ڈائگنوسس کے کیسز تو نہیں دیکھتے ہیں آپ؟ بِلکُل ٹھیٖک۔ اَتھ حظ چھِ زٕ ترٛےٚ، دۄن ترٛٮ۪ن کمپوننٹن منٛز ہٮ۪کو یہِ ڈِسکرایب أسۍ کٔرِتھ۔ اکھ گوٚو کہِ fault on part of patient، یہِ چھُ اِگنور کران مایلڈ سِمپٹم، یہِ چھُ دَپان یہِ گژھِ پانے ٹھیٖک، مےٚ اوس کیٛاہ تام کھیوٚمُت مسالہٕ زیادٕ، نوٗن کم، مےٚ اوس شاید لایٹلی لیتا ہے۔ لایٹلی لیتا ہے۔ تَتھ چھِ آسان فیکٹر، تٔمِس کیٛاہ چھِ باقٕے مجبوٗری یا کیٛاہ چھِس پریویس ایکسپیرینس، سُہ چھُ کُنہِ ساتہٕ چھُنہٕ گژھان ہیلتھ کیر سسٹمس منٛز کینٛہہ۔ دوٚیِم چھُ ہٮ۪کان یہِ تہِ ٲسِتھ کہِ ہیلتھ کیر سسٹمس منٛز چھِنہٕ سۄ فیسلٹی کینٛہہ۔ فار ایگزامپل، PFT یُس زن میانہِ حساب گژھِ آسُن ہر کُنہِ لیولہِ پٮ۪ٹھ، ایون سب ڈسٹرکٹ ہاسپٹل لیولہِ پٮ۪ٹھ تہِ گژھِ یہِ آسُن، یہِ فیسلٹی، تاکہِ پراپرلی ٹرینڈ ٹیکنیشن تہِ گژھِ تتہِ آسُن، پتہٕ گژھِ آسُن پراپر انٹرپریٹر تہِ۔ گوٚو، اکھ فالٹ ہیٚکہِ پیشنٹ سُنٛد ٲسِتھ، دوٚیِم ہیٚکہِ سسٹمُک ٲسِتھ، ترٛیٚیِم ہیٚکہِ ڈاکٹر سُنٛد تہِ ٲسِتھ، اگر نہٕ آرڈر سُہ کرِ یہِ PFT test. گوٚو، یِم چھِ ترٛٮ۪شوٕنی ہٕنٛز ریسپانسبلٹی چھِ۔ گوٚو، پیشنٹ سٕنٛز ریسپانسبلٹی، سسٹمس منٛز چھِ فیسلٹی اَسہِ تھاوٕنۍ۔ یہِ تہِ، پتہٕ چھِ أسۍ ٹرینڈ ٹیکنیشن، ٹرینڈ ڈاکٹرز تھاوٕنۍ، یِم زن یہِ ٹریٖٹ کرن، تاکہِ یِم سِمپٹم ہٮ۪تھ اگر بیٚیہِ کانٛہہ ڈِزیٖز تہِ آسہِ، ہارٹٕچ ڈِزیٖز چھِ، کِڈنی رِلیٹِڈ چھُ، لِور رِلیٹِڈ چھُ، یا اینگزایٹی رِلیٹِڈ چھُ، کیازِ یِم سِمپٹم ہٮ۪کن کینٛہہ اینگزایٹی سۭتۍ تہِ گٔژھِتھ، شانٛش ہیٚکہِ اینگزایٹی سۭتۍ تہِ گٔژھِتھ۔ وۄنۍ چھُ یہِ ڈاکٹر سٕے، ییٚمہِ ساتہٕ سُہ ایپروپریٹ ٹیسٹ کرِ، ایگزامنیشن کرِ، باقٕے چیٖز کرِ، سُہ ہیٚکہِ ؤنِتھ أمِس چھا یہِ COPD، أمِس چھا یہِ ایستھمیٹک اِلنس، أمِس چھا ہارٹُک ڈِزیٖز، أمِس ما چھُ خوٗن کم، کِنہٕ اینگزایٹی چھس، وِچ is rare, سُہ چھُ لاسٹس۔ بالکل صحیح آپ نے بتا دیا۔ ایک خاص کتھ جو ابھی ہم بالکل آپ کی زبانی چاہیں گے سننا، وہ یہ ہے کہ جب ہم یہ PFT test, چونکہ آپ نے یاد دلا دیا، ییٚمہِ ساتہٕ أسۍ یہِ ٹیسٹ وۄنۍ کران چھِ حظ، چونکہ اگر وۄنۍ کُنہِ جایہِ پیشنٹ 10 آسن، 15 آسن، 20 آسن، سارنٕے چھُ کرُن، تو اس کو سب سے پہلے جو آلہ ہوتا ہے، جو ہم منہ میں رکھتے ہیں، اس کے دوران وہ چینج کیا جاتا ہے، سُہ چھُ پٮ۪وان چینج کرُن حظ۔ اگر أکِس پیشنٹس کُنہِ قٕسمُک کینٛہہ پرابلم آسہِ بدل کینٛہہ، یُس زن مثال کے طور پر أکِس پیشنٹس پٮ۪ٹھ بیٚیِس پیشنٹس ہیٚکہِ گٔژھِتھ، کینٛہہ وائرل آسہِ یا کینٛہہ وٹ سو ایور، تو آپ کو کیا لگتا ہے کہ اس دوران، یہ ٹیسٹ کرنے کے دوران کن چیزوں کا خیال رکھنا ہے، کم چیٖز چھِ تِم خیال تھاوٕنۍ ییٚمہِ سۭتۍ أکِس پیشنٹس تہٕ بیٚیِس پیشنٹس دوران اگر تِمن بدل کانٛہہ پرابلم آسہِ، سۄ گژھِ نہٕ، ترِ نہٕ أکۍ سٕنٛدِ پٮ۪ٹھ بیٚیِس واتہِ نہٕ سۄ کینٛہہ؟ اس میں آپ ہمیں سمجھائیے۔ بالکل صحیح۔ یہِ چھِ پرکاشنز، گایڈ لاینز ایبسلیوٗٹلی بٔنِتھ۔ گۄڈٕنیتھٕے چھُ آسان، یُس زن یہِ مشیٖن چھِ آسان، اتھ منٛز چھُ آسان بیکٹیریا پروٗف فلٹر۔ جی۔ گویا کہِ کراس انفیکشن گژھِ نہٕ کینٛہہ، سُہ چھُ ڈسپوزیبل آسان، سُہ چھُنہٕ اَکہِ پیشنٹ پٮ۪ٹھ بیٚیِس پیشنٹس پٮ۪ٹھ گژھان، تٔتھی یوت چھُ چانس یہِ گژھِ۔ بالکل۔ باقٕے چھِ فلٹرس اتھ منٛز تہِ۔ اچھا، اس کو ایک کو استعمال کیا، بس اس کو پھینکنا ہے، پھر دوسرا۔ پھینکنا ہے، پھر دوسرے کو نیا لگانا ہے۔ سُہ چھُ، تَمیُک چھُ ایبسلیوٗٹلی کلوز ٹُو زیٖرو چانس کہِ أکۍ سُنٛد کیٛاہ گژھِ بیٚیِس۔ وۄنۍ گوٚو ہاں، کرٛاوڈِڈ پلیسز منٛز بیٚہن یِکوَٹَے 10 نفر، تَتہِ چھِ پَتہٕ۔ سُہ چھُ گاڑِ منٛز تہِ، سُہ چھُ ہر کُنہِ جایہِ سُہ چانس۔ جس طرح سے ڈاکٹر صاحب آپ نے ابھی تک ہمیں سمجھایا، آپ نے COPD کے حوالے سے سمجھایا، دو مدعے ہیں آج کے پروگرام میں، کیونکہ یہ بہت ہی وسیع موضوع ہے، اس پہ بہت بات کرنے کی ضرورت ہے، لیکن دو پوائنٹس پہ ہم بات کرنا چاہیں گے۔ ناظرین محترم، COPD سمجھو تۄہہِ کیٛاہ چھُ، مگر امہِ پتہٕ رِلیٹڈ دۄن چیٖزن پٮ۪ٹھ کرو أسۍ کتھ۔ اکھ کرو أسۍ یہِ کتھ کہِ یۄس زن پیشنٹن پتہٕ چیسٹ حوالہٕ کُنہِ ساتہٕ ہاسپٹل انفیکشن گژھان چھِ، اکھ یژھو اتھ پٮ۪ٹھ کتھ کرٕنۍ۔ بیٚیہِ یژھو أسۍ کتھ کرٕنۍ بیٚیِس أکِس چیٖزس پٮ۪ٹھ، سُہ گوٚو یُس زن پتہٕ امہِ پتہٕ أتھۍ رِلیٹڈ ایستھما چھُ حظ، سُہ کیٛاہ چھُ، تتھ سلسلس منٛز کیٛاہ چھُ کرنٕچ ضرورت، أتھۍ کڑو أسۍ وۄنۍ واش۔ ڈاکٹر صاحب، جس طرح سے ابھی ہم سب سے پہلے ہم بات کرنا چاہیں گے جو استھما ہے، وہ اسی کے ساتھ ریلیٹڈ ہے۔ تو یہ جو اس طرح کے پیشنٹس ہیں، یہ کمن پیشنٹن منٛز چھُ آسان اور اس سلسلے میں کیا احتیاط برتنے کی ضرورت ہے اور یہ استھما بیماری جو واقعی طور ہے، یہ ہے کیا؟ بالکل صحیح۔ یہ جو استھما والی بیماری ہے، اس میں جینیٹک کمپوننٹ بہت زیادہ ہوتا ہے۔ COPD میں انوائرمنٹل کمپوننٹ زیادہ ہوتا ہے، جیسے سموکنگ، بایو ماس، پولیوشن۔ لیکن استھما میں جینیٹک کمپوننٹ کا، سو یہ والی جو بیماری ہے استھما، یہ چھِ گژھان بچپنس منٛز شروع، یوٗجولی چایلڈہُڈ آنسیٹ۔ بیٚیہِ چھُ اتھ منٛز آسان یوٗجولی یِمن زُکام تہِ سۭتۍ۔ 2/3 آف the patients چھِ آسان زُکام تہِ سۭتۍ، ایلرجک راینایٹس، ساینوسایٹس یتھ أسۍ ونان چھِ۔ اتھ چھِ ونان united airway syndrome or one airway one disease۔ اتھ چھُ آسان کورنگ سیم، ایلرجنز تہِ چھِ اوبویسلی نیزل پیسیج کِنۍ گژھان، اورو-فیرنکس کِنۍ گژھان ایرویزن منٛز۔ یوٗجولی چھِ یِمن آسان یِم سِمپٹم تہِ، مگر ایبسلیوٗٹلی چھُنہٕ کٲنٛسہِ چھُنہٕ ضروٗری کینٛہہ زُکام آسہِ ہر کٲنٛسہِ تٔمِس گژھِ استھمیٹک پرابلم تہِ۔ بیٚیہِ چھِ یِمن آسان ایلرجک ڈایتھیسس، سۄ چھِ یوٗجولی فیملیزن منٛز رن کران۔ تتھ منٛز چھِ کینٛہہ بلڈ ٹیسٹ سپیسفکلی پٮ۪وان کرٕنۍ، تتھ منٛز چھُ IgE یِوان، ایوسینوفِل کاؤنٹ یِوان کرنہٕ۔ ییٚمِس وۄنۍ IgE level ڈنجے آسہِ نہٕ روزان، یہ کبھی کبھی اپ ہوتی رہتی ہے، اتھ کیٛاہ ریزن ہٮ۪کان ٲسِتھ؟ یِمن زن IgE level چھِ گۄڈٕنیتھٕے 500 اینڈ ایبو کراس کران، اتھ چھُ کٹ آف آسان 1 ٹُو 100۔ سو 0 ٹُو 100 یُس زن اسہِ کٹ آف چھُ، ییٚلہِ یہِ کراس کرِ، اپ ٹُو 500 چھِ أسۍ مینیج کران۔ COPDیس منٛز چھِ ڈفرنٹ گایڈ لاینز، استھماہس منٛز چھِ بیانڈ that أسۍ چھِ وٕچھان یہِ ما چھُ گوٚمُت کمپلکیٹ وِد فنگل کالنایزیشن۔ تتھ منٛز چھِ کران ایسپرجِلس رِلیٹڈ کینٛہہ بیٚیہِ ایلرجی ٹیسٹ۔ بیٚیہِ چھُ یوٗجولی یِمن پٮ۪وان CT scan تہِ کرُن۔ اگر CT scan اوس خراب یا یِم ایسپرجِلس رِلیٹڈ، ایسپرجِلس چھُ اکھ بلیک فنگس، تَمہِ چھِ تِم اینٹی باڈیز آز ڈیولپ گٔمژٕ۔ تَمیُک مطلب گوٚو یہِ چھُ chance risk of premature death or morbidity بٕتھِ یُس زَن أمِس پرابلم ہیٚکہِ گٔژھِتھ أمِس بَچَس یا مِڈل ایجڈ آسہِ۔ ریزن کیٛاہ ہٮ۪کان اَتھ ٲسِتھ حظ؟ ریزن چھُ اگر انٹریٹڈ روٗد یہِ، اگر استھما اِگنور کوٚر، بَچَس چھِ شانش کھسان، بَچَس چھِ ژاس یِوان، بَچَس چھُ زُکام، أسۍ چھِ اِگنور کران، أمِس تہِ چھُنہٕ بِچارَس پَرنُک ٹینشن، أسۍ تہِ چھِ پیرنٹ تہِ چھِ بِزی، یِم چھِ اِگنور کران۔ اَتھ چھُ اِنہیلر یوٗجولی یِوان ییٚلہِ ڈاکٹر پرٛسکرایب کرِ۔ Make it gold standard with Amul Gold. बनाओ गोल्ड स्टैंडर्ड वाला मिल्क केक और just enjoy a glassful। Blend करो स्ट्रॉबेरी का milk shake. Make it gold standard with Amul Gold. घी में लाओ गोल्डन रिचनेस और दही में पूरी प्योरिटी। चाय बनाओ या coffee, Make it gold standard with Amul Gold. Shahi paneer या स्मूदीज, रिच खीर या हो दाल मखनी। Make it gold standard with Amul Gold. Amul दूध पीता है इंडिया। اِنہیلر، تَتھ چھُنہٕ یوٗجؤلی زیادٕ کانٛہہ تیُتھ سایڈ اِفیکٹ یَتھ زَن عام لُکھ، بہٕ ہٮ۪کہٕ ؤنِتھ، عام لُکن چھُ یہِ باسان اَتھ چھُ زیادٕ سایڈ اِفیکٹ، سٹِگمیٹس بنومُت، سۄ چھَنہٕ ضروٗرت کینٛہہ۔ بہٕ چھُس تُہنٛدِ ییٚمہِ پروگرام کہِ وساطتہٕ سان لُکن یژھان وَنُن کہِ اَتھ چھُنہٕ سٹِگما بناوُن کینٛہہ۔ یہِ چھُ نارمل میڈِسن، اِوٕن تَمہِ کھۄتہٕ چھُ اَتھ minimum side effect, close to zero۔ اَتھ چھُنہٕ تیوٗت سایڈ اِفیکٹ یوٗت لُکن چھُ۔ بیٚیہِ چھُ لُکن یہِ کانسیپٹ، کٲنٛسہِ اگر once an inhaler, always an inhaler، سُہ تہِ چھُنہٕ کینٛہہ۔ We taper down the dose and ultimately we sometimes usually are in a position to stop۔ مگر سُہ گژھِ تیٚلی بنٛد ییٚلہِ گۄڈٕنیتھ یوٗز کرو۔ یِتھ پٲٹھۍ زَن ٹیوبرکلوسس چھُ، گۄڈٕ ییٚلہِ ٹیوبرکلوسس دوا کھیٚیہِ، ادے گژھِ ٹی بی ختم۔ نمونیاہس ٹریٹ کرو، ادے گژھِ نمونیا کنٹرول۔ جب آپ نے انہیلر کیا ہی نہیں تو کیسے کنٹرول ہوگا، کیسے پھر بند ہوگا؟ So that point is to be considered effectively۔ گوٚو نمبر اکھ۔ نمبر زٕ گوٚو I جی، ییٚلہِ یہِ اَکہِ لیولہِ ہیوٚر چھُ کھسان، پتہٕ چھِ اینٹی I جی، یَتھ زَن اومالیزُمیب چھِ أسۍ وَنان، سُہ چھُ اکھ انجیکشن یِوان، سُہ چھُ یوٗجؤلی آفٹر ایوری 3 ٹُو 4 ویٖکٕس یِوان کرنہٕ۔ سُہ چھُ، مگر سُہ چھُ چوٗنٛکہِ کاسٹلی، بیٚیہِ چھَنہٕ پوٗرٕ تہِ آسان گارنٹی کینٛہہ یِم کیٛاہ ہٮ۪کن اِفیکٹِو ٲسِتھ in the long run, but yes, we have treatment for that also. تہٕ یُس زَن یہِ ایلرجی لیول وۄنۍ زیادٕ ییٚمِس گژھان چھِ حظ، یہِ کِتھ کٔنۍ ہیٚکہِ بیلنس تھٲیِتھ حظ؟ أمِس کیٛاہ چھُ اَتھ منٛز کَرُن، احتیاط کیٛاہ برتنا ہے؟ گۄڈٕنیتھٕے چھُ سپیسفک یِم زَن فُڈ ایلرجنز، یہِ تہِ چھُ پیشنٹس لگان زیادٕ پتہ، نو ڈاوُٹ۔ اَتھ منٛز چھِ ٹیسٹس تہِ، ییٚمہِ سۭتۍ أسۍ یہِ ہٮ۪کو کٔرِتھ کلیئر کُس فُڈ چھُ سپیسفکلی ستاوان۔ مگر پیشنٹس تہِ چھِ پتہ لگان مےٚ کُس فُڈ آیٹم چھُ بار بار پریسپِٹیٹ کران، کُس چھُ مےٚ ٹرگر۔ استماہس چھِ آسان triggers, for example cold air, فرجُک کھیوٚن کینٛہہ، اے سی یس انڈر برونٛٹھ، پٔرفیوٗم لگاوُن، سگریٹ چیوٚو کٲنٛسہِ۔ امہِ سۭتۍ، یہِ چھُ پیشنٹس لگان پتہ کھٮ۪نس چٮ۪نس منٛز تہِ مےٚ کُس چھُ ٹرگر۔ سُہ ٹرگر چھُ اوبویسلی ایوایڈ کرُن۔ ہر کُنہِ ہیٚکہِ نہٕ ہایپر سینسٹِوٹی ٲسِتھ، مگر تِم ٹرگرس چھِ، یا کانٛہہ دوا آسان، ایسپرِن چھُ، کانٛہہ پین کِلرس چھِ، یِم چھِ کُنہِ ساتہٕ ٹرگرس بنان، یا اِموشنل اپسیٹس چھِ، یا کُنہِ ساتہٕ چھِ سپورٹس۔ اچھا، اب اگر کسی کو زکام ہے، اب وہ دوائی کھا رہا ہے، اس چیز سے بچنے کے لیے، اس سے اس کی آئی جی لیول جو ہے وہ نارمل پہ رہتی ہے یا کم ہوتی ہے، مگر یہ کب تک کھا سکتا ہے یہ دوائی؟ یہِ ما گژھِ اِن the long run, اگر زیادٕ ٹایمس یہِ دوا روزِ کھٮ۪وان تہٕ أمِس ہیٚکہِ بدل کانٛہہ سایڈ اِفیکٹ گٔژھِتھ پیشنٹس؟ یہِ چھُ کرُن، یہِ ڈیسِجن چھُ نیُن کلِنِشنس، ٹریٹنگ فزِشنس، أمِس کۭتِس کالس چھُ دوا، کُس دوا چھُ کھیوٚن، کیٛاہ کُس دوا۔ فار ایگزامپل، یہِ چھا اِنہیلرٕے یوت یوٗز کرُن، یہِ چھا اینٹی I جی ای اومیلِزُمیب یوٗز کرُن، یا بیٚیہِ کانٛہہ بایولوجِکل ما چھُ یوٗز کرُن، تِم چھِ اپ کمنگ ڈرگس۔ ہر کٲنٛسہِ چھِنہٕ تِم پٮ۪وان ضوٚرتھ کینٛہہ، یا کُنہِ ساتہٕ چھِ پٮ۪وان شارٹ کورس آف سٹیرایڈ دِنۍ۔ مگر یوٗجؤلی چھُ یہِ اِنہیلرس سۭتی کنٹرول گژھان۔ یوٗجؤلی چھُ اِنہیلر ڈرگ آف چویِس۔ اِنہیلرس تہِ چھِ ڈوز آسان، بیٚیہِ کمبِنیشنز ڈِفرنٹ آسان، دۄن ترٛٮ۪ن کلاسن ہٕنٛز، یتھ زن أسۍ چھِ ونان بیٹا ایگونِسٹس، لاما، I C S, یِم چھِ ڈِفرنٹ کمبِنیشن۔ مگر ریئرلی اگر ایگزیسربیشن گژھِ، چاہے سی او پی ڈی آسہِ یا استمیٹک پیشنٹ آسہِ، أمِس چھُ کُنہِ ساتہٕ گژھان تیزر، یتھ ونو کٲشِر پٲٹھۍ۔ أسۍ چھِ پننہِ میڈیکل ٹرمہِ منٛز ایکیوٗٹ ایگزیسربیشن۔ ایگزیسربیشنس منٛز چھُ یوٗجؤلی اگر آکسیجن گوٚو ڈِپ یا واریاہ شانٛش کھٔژ، امہِ ساتہٕ چھُ ہاسپٹل گژھُن یا نزدیٖکی کلینک کٲنٛسہِ ڈاکٹرس سمکھُن، تاکہِ ایکس رے گژھِ، تاکہِ آکسیجن گژھِ چیک، کہِ یا ای سی جی چھُ کُنہِ ساتہٕ پٮ۪وان کرُن، یا ہارٹُک ما چھُ کانٛہہ اِشوٗ، ییٚمہِ سۭتۍ یہِ ہیٚکو نہٕ گرِ ڈِسایڈ کٔرِتھ کینٛہہ۔ امہِ ساتہٕ چھُ پیشنٹ ڈاکٹر کے پاس لینا ہی لینا ہے۔ جی۔ ناظرین محترم، جس طرح سے ابھی آپ نے سنا، ڈاکٹر صاحب نے بالکل وضاحت کی انہیلر کے حوالے سے۔ انہوں نے کہا، ڈاکٹر جاوید ملک صاحب نے، کہ جو ہم معاشرے میں، سماج میں جو ہم سٹگما دیکھتے ہیں انہیلر کے حوالے سے، اس کو دور کرنے کی ضرورت ہے۔ انہیلر تھوٚو کٲنٛسہِ ڈاکٹر صٲبن، تٔمِس چھُنہٕ یہِ سمجھُن کہِ شاید روٗد وۄنۍ کانٛہہ، اللہ تعالیٰ رٔچھِن، کانٛہہ نۄقص ہسا روٗد وۄنۍ أمِس جٲری۔ انہیلر کوٚر تٔمۍ استعمال، تٔمِس ہیٚکہِ فرق گٔژھِتھ، ڈاکٹر صٲب ہیٚکہِ سٹاپ تہِ کٔرِتھ، جس طرح سے کہا گیا۔ تو اس میں یہ چیز جو ہے، اس چیز سے ڈرنے کی کوئی ضرورت نہیں ہے۔ اگر ہمیں اپنی صحت کا خیال رکھنا ہے، اگر اَسہِ پنُن خیال تھاوُن چھُ، ڈاکٹر صٲبن ہٕنٛدِس مشورس پٮ۪ٹھ چھِ اَسہِ عمل کرٕنۍ۔ تو ڈاکٹر صاحب، جس طرح سے ابھی آپ نے یہ چیز آپ نے ہمیں سمجھایا، اب آپ نے یہ بھی کہا کہ اب اس میں، کیونکہ الرجک رائنائٹس کے حوالے سے ہم دوسری نشست پہ بات کریں گے، کیونکہ اس میں بہت سارے ریزنز ہوتے ہیں، جس طرح سے آپ نے کہا کہ کوئی سینسیٹیو ہوتا ہے، کسی کو کسی سمیل سے ہوتا ہے، پرفیوم سے ہوتا ہے، کسی فوڈ سے یہ پرابلم ہو جاتی ہے، پھر اس کو اس کے بعد زکام رہتا ہے یا اس کو باقی چیزیں جو رہتی ہے۔ تو لیکن اس کے ساتھ ساتھ اگر ہم دیکھیں گے تو اس میں الرجک رائنائٹس کا اثر جو ہے، کبھی کبھی سکن ڈیزیزز پر بھی ہم دیکھتے ہیں کہ اس کا اثر براہ راست اس پہ ہوتا ہے۔ یہ بھی ہم دیکھتے ہیں کہ اس کا اثر جو ہے، یہ اس کی آنکھوں پر بھی وہ اثر پڑتا ہے۔ تو یہ چیزیں ہیں، اس پہ ہم آگے بات کریں گے۔ لیکن ابھی اگر ہم جس طرح سے ورلڈ لیول پہ 19 نومبر کو جو منایا گیا یہ ڈے، اور اس میں کہا گیا کہ ہمیں جو ہے، ہمیں کیئر کرنا ہے، تھنک اباؤٹ COPD، اگر تھوڑا سا آپ کو سانس لینے میں جو دقت آ رہی ہے۔ ابھی چونکہ استھما کے حوالے سے آپ نے بات کی، ابھی جو ہاسپٹلز ہم دیکھتے ہیں، ہاسپٹلز میں اکثر بیشتر آپ دیکھتے ہیں کہ کچھ پیشنٹس نارمل ہوتے ہیں، تِمن چھنہٕ کٕہٕنۍ پرابلم آسان، تِمن چھُ یورٕ آسان، فار ایگزامپل، اگر أسۍ وٕچھو، واریاہن پیشنٹن وٕچھ اَسہِ یہِ چیٖز کہ، کیونکہ آپ کی رائے اس میں بہت امپورٹنٹ ہے، کیونکہ یہ اس سے ریلیٹڈ ہے۔ ہم نے دیکھا کہ کسی کو کہیں ایکسیڈنٹ ہو گیا، ایلڈرلی اوس کانٛہہ، تٔمِس ٲس أڈجن ہٕنٛز پرابلم بدل کانٛہہ، سُہ نیوٗکھ ہاسپٹل، تٔمِس روٗد سُہ دود تٔتی، تٔمِس گوٚو بدل پرابلم۔ ایسی ڈیتھس بھی ہم نے دیکھی۔ یُس یہ ہاسپٹل انفیکشن کہیں پر ہم دیکھتے ہیں، اس کا کیا اثر رہتا ہے اگر ہم COPD کی چیسٹ کی بات کریں گے؟ یُس زن ہاسپٹل ایکوائرڈ انفیکشن چھِ آسان، یِم چھِ ہٮ۪کان کٲنٛسہِ تہِ گٔژھِتھ۔ وٕچھ حظ، ہاسپٹلس منٛز چھِ آسان 10 قٕسمٕکۍ بٮ۪مار۔ نارمل انسان گژھِ نہٕ تور کینٛہہ۔ اِوٕن اگر ایبڈامنل سرجری کٲنٛسہِ چھِ، أمِس تہِ چھِ سرجری پیٚمٕژ تیٚلی کرٕنۍ، ییٚلہِ أمِس کینٛہہ پرابلم ٲس۔ گوٚو، اَتٮ۪تھ تہِ چھُ چانس انفیکشن۔ اگر أمِس نِش نارمل نفر بیٚہہِ، أمِس تہِ گژھِ، انفیکشن ہیٚکہِ گٔژھِتھ۔ یا بیٚیہِ کانٛہہ پیشنٹ چھُ، اکھ أکۍ سُنٛد ہیٚکہِ تٔرِتھ، تَتھ چھُنہٕ کٕہٕنۍ ڈاوُٹ، نو ڈاوُٹ۔ وۄنۍ چھُ دوٚیِم چیٖز وٕچھُن، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ جج کٔرِتھ أرلی سٹیجَس پٮ۪ٹھ، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ پرٛیوینٹ کٔرِتھ، پَتہٕ کِتھ پٲٹھۍ ہٮ۪کو ٹرٛیٖٹ کٔرِتھ۔ بِلکُل صحیح۔ جج کرنہٕ خٲطرٕ چھُ اوبویسلی پیشنٹس چھُ یوٗجولی کھسان فیٖور، یا چھُ ایکس رے چیسٹ ہاسپٹلس منٛز گژھٲنی، خاص کر اگر پیشنٹس نوٚو کانٛہہ سِمپٹم گژھِ، تَتھ منٛز چھُ یِوان کانٛہہ نٔو اوپیسٹی انفلٹریٹ، سُہ چھُ اَسہِ لگان پتہ، یہِ ہسا چھُ أمِس نمونیاہَس کُن لمان۔ یوٗجولی چھُ گژھان ہاسپٹل ایکوائرڈ نمونیا یَتھ زَن چھِ وَنان۔ بِلکُل صحیح۔ سُہ پریونشن خٲطرٕ چھُ گۄڈٕنیتھٕے adequate bed spacing between two patients گژھِ آسٕنۍ ٹھیٖک ٹھاک سپیس۔ اوور کرٛاوڈِنٛگ چھَنہٕ اَسہِ ہاسپٹلن منٛز کَرٕنۍ کینٛہہ۔ أسۍ چھِ اَکہِ وارڈٕ منٛز ژَلان، بیٚیِس وارڈَس منٛز گژھان۔ نارمل سرجری تہِ اگر گال بلیڈر، أمِس نِش 10 نفر یِوان، یہِ چھِ اَسہِ ریڈیوٗس کَرٕنۍ۔ دوٚیِم چیٖز چھُ اوور یوٗز آف اینٹی بایوٹِکس چھُنہٕ کَرُن کینٛہہ۔ پیشنٹ تہِ چھِ پانے کُنہِ ساتہٕ گژھان دوا کہِ نہ حظ، یہِ اوسُتھ نا ڈاکٹر صٲب پَرُس ژےٚ دیُتمُت، کُنہِ ساتہٕ اوسُتھ ژےٚ حظ اوسُتھ دیُتمُت میٲنِس پیٚترِس بٲیِس، مےٚ دوٚپ مےٚ تہِ گژھِ فرق۔ سُہ قٕصہٕ چھُنہٕ کَرُن کینٛہہ۔ جی، جی، جی۔ سو یہِ چھُنہٕ پانے نیُن یہِ، سیلف میڈِکیشن چھَنہٕ کَرٕنۍ کینٛہہ، پَتہٕ چھِ گژھان ریزِسٹنس۔ اَمہِ سۭتۍ چھُ گژھان نارمل فلورا ڈسٹرٛاے، پَتہٕ چھُ گژھان سُہ رِجنریٹ کرنَس منٛز، یِم زَن نارمل بیکٹیریا چھِ اَسہِ آسان، تِم چھِ رِجنریٹ کرنَس منٛز، تِم رِگرو کرنَس منٛز ٹایم لگان۔ یا چھِ گژھان ریزِسٹنس۔ یِہوٚے اینٹی بایوٹِک یُس أسۍ بار بار کھیوٚو، یہِ چھُ بَنان بیکٹیریاہَس فوڈ پَتہٕ۔ تِم چھِ کران۔ اچھا، یہ فوڈ بنتا ہے پھر بعد میں؟ This is resistance، resistance تو یہی ہے۔ Resistance mechanism. یہ ریزسٹنس کا ایک میکانزم ہے۔ بالکل صحیح۔ تو پھر یہ کام نہیں کرتا ہے۔ اگر کام نہیں کرتا ہے تو پھر آپ کو چینج کرنی پڑتی ہیں، آپ کے پاس چوائسز بھی پھر لمیٹڈ ہوتی ہیں۔ پھر آپ اورل نہیں دے سکتے ہیں، آپ کو IV anti biotics دینے پڑتے ہیں اور ایک کے بدلے دو دینے پڑتے ہیں، اور ہاسپٹل ایکوائرڈ جو ہوتے ہیں وہ زیادہ ہی خطرناک ہوتے ہیں۔ ان میں پھر سیوڈوموناس آ جاتا ہے گرام نیگیٹوز میں، مرسا آتا ہے، میتھسلین ریزسٹنٹ سٹیف، وہ تو زیادہ ڈیفیکلٹ ٹریٹ کرنے ہوتے ہیں۔ ان کو لوگ پرولانگڈ ڈیوریشن کے لیے دینی ہیں دوائیاں اور انجیکشن دینے، اور ان کی ڈیوریشن بھی پھر ایک دو بار نہیں، چار چار بار لگانی ہوتی ہے۔ تو وہ سب ٹریٹ کرنے کے آپ کو جو نمبر آف اٹینڈنٹس وہ منیمائز کرنا ہے، ماسک لگانی ہے، آف کورس ہینڈ واشنگ کرنی ہے، سینیٹائزر یوز کرنا ہے، اور جب ڈاکٹر بتا دے گا کہ limit this thing, you follow that۔ اور اس کے بعد اگر ڈائگنوز ہو گیا، فار ایگزامپل ہاسپٹل ایکوائرڈ نمونیا ہے، چاہے وہ COPD ہو، استھما ہو، یا ان ریلیٹڈ ڈیزیز ہو، یا ان ریلیٹڈ کوئی سرجری ہو رہی ہے، اس کے لیے پراپر پروٹوکال بنے ہوئے ہیں، اینڈ we accordingly ہم ریئیکٹ کرتے ہیں اور اس کو ٹریٹ کرتے ہیں۔ ناظرین محترم، وۄنۍ آسہِ تۄہہِ سمجھ آمُت زِ اگر تمام ہسپتالن منٛز سون عملہٕ، سٲنۍ ڈاکٹر صاحبان یہِ ونان چھِ، بِرٕ متہٕ کٔرۍتو ییٚتٮ۪ن، تتھ وجہ کیٛاہ چھُ؟ ییٚلہِ کٲنٛسہِ ہاسپٹل انفیکشن گژھان چھِ، تٔمِس چھُ پنُن دود تٔتی روزان۔ تہٕ واریاہن جاین چھِ أسۍ وٕچھان زِ اللہ تعالیٰ رٔچھِن چھُ پتہٕ تٔمۍ سُنٛد موت واقع سپدان بدل بٮ۪مارِ سۭتۍ۔ تو یِہوٚے چھُ وجہ کہ جو ہمارا ہاسپٹل کا عملہ ہے، جو ہمارے ڈاکٹر صاحبان ہیں، وہ اکثر بیشتر ہمیں یہ کہتے ہیں کہ آپ کو پیشنٹس کے سامنے زیادہ بھیڑ بنانے کی ضرورت نہیں ہے، آپ کو احتیاط برتنے کی ضرورت ہے۔ یہ سب چیزیں جو ہاسٹلز میں کہی جاتی ہے، یہ ہمارے فائدے کے لیے ہی ہوتی ہیں۔ تو آپ سب کو کیا کرنا چاہیے؟ آپ سب کو یہ کرنا چاہیے کہ جو ہمیں وہاں پہ مشورے دیے جائیں گے، جو ہمیں کہا جائے گا، اس پہ ہمیں عمل کرنی ہے۔ تہٕ دوٚیِم کتھ، یِتھ کٔنۍ أسۍ ونان چھِ، أکِس شاگردس پزِ پننِس اُستادس عزت کرُن۔ یہِ ڈاکٹر صٲبے اَسہِ صحت ٹھیٖک کران چھُ، یہِ ڈاکٹر صٲبے سانہِ صحتٕچ رٲچھ راوٹھ کران چھُ۔ تۄہہِ آسیو کووِڈس منٛز وٕچھمُت، واریاہو ڈاکٹر صٲبو دِتۍ پنُن زُو، پنُن زُو دیُت تِمو چھپہِ۔ منٛز گژھو، أسۍ کرو عزت أمِس ڈاکٹر صٲبس، أسۍ بناوو یہِ رِلیشن، اکھ سۄ رِلیشن یتھ منٛز ماے تہٕ محبت آسہِ۔ تو ڈاکٹر صاحب، جس طرح سے ابھی ہم نے یہ بات یہاں پہ بتا دی، اب ہم چاہیں گے سم اپ میں جو یہ ڈے منایا گیا، جو اس کا مقصد تھا اس انفارمیشن کا، آپ آخر پہ کس طرح سے ایک ڈیٹیلڈ میسج دینا چاہیں گے جاں-بین پروگرام کے ذریعے سے؟ بِلکُل۔ میسیج روزِ کلیئر کہ اَسہِ چھُ سٹک ٹو بیسکس۔ پہلے یہ پریونٹیبل ہے COPD۔ Preventable means جو بھی ایکٹیولی اسموک کر رہا ہے، اس کو ہمیں اسسٹ کر، پہلے ایڈوائز کرنا ہے کہ بھائی، اس سے یہ پرابلمز ہو سکتی ہیں، آپ یہ چھوڑ سکتے ہو، اس کے لیے کچھ دوائیاں بھی ہیں، اور اس کو بیسیکلی ایک سائیکو تھراپی چاہیے، اس کو کنونس کرنا ہے کہ یہ you can get rid of it۔ کبھی کبھی ان کے دماغ میں ہوتا ہے کہ ہم چھوڑ ہی نہیں سکتے ہیں، اور چھوڑنے کے لیے کچھ دوائیاں ہیں جو FDA approved ہیں، جو دے سکتے ہیں ہم، اور ان کو پھر سپورٹ کی بھی ضرورت ہوتی ہے، کیونکہ اَسہِ چھُ میکسِمم لُکن گژھان سموکنگ سۭتی۔ وۄنۍ چھِنہٕ تِم پانسٕے یوت کران ڈیمیج، تِم چھِ سیکنڈ ہینڈ سموک، گھر میں بچے ہیں، بیوی ہیں، ان کو بھی ہوتا ہے، بزرگ ہوتے ہیں، اور آفس میں بھی بہت سارے لوگ پیتے ہیں، تو وہ سب، یا بسوں میں پیتے تھے، ابھی بھی پیتے ہوں گے۔ یہ سب ہمیں پریونٹیبل ہے۔ بایو ماس ایکسپوجر اگر مجبوری ہے، 60% of our country's population still is getting exposed to biomass۔ تو بایو ماس جو بھی ایکسپوز ہو رہا ہے، سُہ چھُ پریونٹ کرُن۔ دارِ چھِ تھاونہِ، اگر وۄنۍ زولٕے نہٕ زیُن آسہِ، مگر دٲر گٔژھ آسٕنۍ کم از کم، یہِ گوٚژھ نہٕ بنٛد آسُن کینٛہہ۔ جی، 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 جی۔ تَتھ گژھِ دٲر آسٕنۍ، اَتھ گژھِ آسٕنۍ وینٹِلیشن۔ وینٹِلیشن رکھنی ہے۔ وینٹِلیشن۔ پُلیٖس مین چھُ، ٹریفک پُلیٖس مین چھُ بِہِتھ بِچارٕ، أمِس چھُ سٲرٕے گرد اَژان دۄہَس، أمِس گٔژھ آسٕنۍ ماسک، اَصٕل پَہَن mask. Two layer, three layer mask. Number of hours گژھِ تِتھ پٲٹھۍ شفٹ آسٕنۍ کہِ منٛزٕ گژھِ مور پولیوٹِڈ ایریاہَس منٛز، منٛزٕ گژھِ لیس پولیوٹِڈ ایریاہَس منٛز۔ ہاکٲرٕس چھِ، سویٖپٲرٕس چھِ، یِمن چھِ اَصٕل ماسک لاگٕنۍ، یِمن چھِ ایکسپلین کَرُن کہِ تُہۍ کٲم چھِ کَرٕنۍ، مگر کِتھ پٲٹھۍ ہیٚکِو پانہٕ پرٛیوینٹ کٔرِتھ۔ تَمہِ پَتہٕ چھُ دوٚیِم کمپوننٹ یِمن ٹرٛیٖٹیبل۔ یُتھُے یِمن سِمپٹم گژھِ، خاص کر شانش کھسہِ یا ژاس بلغم، یِمن چھُ ڈاکٹرس نِش ضروٗری گژھُن۔ پَتہٕ چھُ أسۍ تَتہِ تہِ سسٹمس منٛز تھاوُن، ایکس رے گژھِ آسُن، یُس زَن اَسہِ PFT چ کَتھ کٔر، سپایرومیٹر، یہِ گژھِ یہِ فیسلٹی آسٕنۍ ایویلیبل۔ تَمہِ پَتہٕ چھُ یہِ اگر ڈاکٹرن انہیلر کوٚر ایڈوایز، انہیلر، سُہ گوٚو استعمال کرُن۔ بالکل۔ ڈاکٹر جاوید ملک صاحب، آپ نے دوردرشن نیوز کو اپنا قیمتی وقت دے دیا۔ جاں-بین پروگرام کے ذریعے سے آپ نے COPD کے حوالے سے یہ بہت امپورٹنٹ انفارمیشن دے دی۔ آپ کا بہت بہت شکریہ۔ شکریہ، thank you. ناظرین محترم، آپ کا بھی بہت بہت شکریہ۔ آپ نے ہمیں آدھے گھنٹے سے دیکھا، آپ نے ہمیں سنا۔ مگر ییٚمۍ ییٚمۍ یہِ أزیُک پروگرام وُچھ، یَتھ منٛز دِژ اَسہِ خاص میسیج زِ یِتھ کٔنۍ أکِس بچس پننِس اُستادس عزت کرُن چھُ، یِتھے کٔنۍ پزِ اَسہِ سارنٕے ہسپتالن منٛز گٔژھِتھ پننٮ۪ن ڈاکٹر صٲبن عزت کرُن، تِمن احترام کرُن، تہٕ تیٚلی بخشہِ اَسہِ خۄدا صٲب، اگر کانٛہہ دود آسہِ، بٮ۪مٲرۍ آسہِ، تہٕ ڈاکٹر صٲبن تہِ پزِ سٮ۪ٹھاہ خۄش اسلوٗبی سان تہٕ خۄشوٕنہِ دہانہٕ یِمن بٮ۪مارن سۭتۍ پیش یُن، تِکیازِ یِم چھِ سٮ۪ٹھاہ پھُٹمٕتۍ آسان، یِمن چھِ سٮ۪ٹھاہ پریشٲنی آسان۔ آج کے پروگرام میں اتنا ہی، اگلے شمارے میں آپ سے پھر ملاقات کریں گے۔ جب تک کے لیے اللہ حافظ و ناصر۔